نمسکار۔ مختلف مصیبتن ہُنٛد مقابلہٕ کرنہٕ کِس یتھ خصوصی پروگرامس منٛز چھُ تۄہہِ سارنٕے ہُنٛد استقبال۔ بہٕ چھَس کرتِکا۔ أزکِس یتھ پروگرامس منٛز کرو أسۍ گلیشرن ہٕنٛز کتھ تہٕ تِہنٛدِ ویگلنہٕ سۭتۍ کم کم خطرٕ چھِ پٲدٕ سپدان تمِچ کتھ تہِ۔ گلیشر ییٚلہِ ویگلان چھُ، سُہ آب چھُ پہاڑن پٮ۪ٹھ جمع گژھان تہٕ وارٕ وارٕ چھُ سُہ آبہٕ سرٕچ شکل اختیار کران، تہٕ ییٚلہِ تتھ آب ہُران چھُ، سُہ سر چھُ پنٕنۍ حد ختم کٔرِتھ بٔنمٮ۪ن علاقن کُن دوران تہٕ تِمن علاقن اندر چھُ سٔہلابٕچ حالت پٲدٕ کران۔ امہِ مصیبتُک مقابلہٕ کرنہٕ خٲطرٕ کم کم قدم چھِ اسہِ تُلٕنۍ، کمن کمن مشکلن ہُنٛد چھُ تدارک کرُن تہٕ سٲنِس مُلکس منٛز کم کم چھِ تِم علاقہٕ یِمن اندر یِتھۍ خطرٕ لاحق چھِ۔ یِمن سارنٕے سوالن ہُنٛد جواب زانو أسۍ آز یتھ خاص پروگرامس منٛز۔ تہٕ أزکِس یتھ خاص شُمارس منٛز چھِ اسہِ سۭتۍ زٕ خاص مہمان NDMA پٮ۪ٹھٕ۔ گۄڈٕ کرو أسۍ تِہُنٛد تعارُف۔ اسہِ سۭتۍ چھِ NDMAٕکۍ ایڈوائزر IPS Saifi Ahsan رضوی جی۔ تُہُنٛد چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال یتھ پروگرامس منٛز۔ Thank you. یِمن سۭتۍ چھِ سٲنۍ دوٚیِم مہمان NDMAٕکۍ سینئر سائنٹسٹ گلوب منٛزٕ ڈاکٹر شویتا بید جی۔ شویتا جی، تُہُنٛد چھُ یتھ پروگرامس منٛز استقبال۔ تہٕ یِمو علاوٕ چھِ اسہِ سۭتۍ سکم سرکارٕکۍ سیکرٹری ڈاکٹر سندیپ تانبے جی، یِم آن لاین اسہِ سۭتۍ جُڑن۔ سندیپ جی، تُہُنٛد تہِ چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال یتھ پروگرامس اندر۔ تہٕ ساروی گۄڈٕ زانو GLOF، گلوف، یعنی یہِ لفظ چھُ کیٛاہ؟ شویتا جی، أسۍ یژھو زانُن زِ گلوف لفظُک اصلی مطلب کیٛاہ چھُ، سٮ۪ٹھاہ سہل لفظن منٛز۔ سٮ۪ٹھاہ جان۔ گلوف یعنی GLOF، امیُک مطلب چھُ انگریزی پٲٹھۍ گلیشرل لیک آؤٹ برسٹ فلڈ، تہٕ یوٚدوَے أسۍ اتھ کٲشُر ترجمہٕ کرو، تیٚلہِ چھُ گلوف گلیشر پھٹنہٕ سۭتۍ وۄتلن وول سٔہلاب۔ یی چھُ امہِ لفظُک اصلی معنی۔ أتھۍ سۭتۍ کرو أسۍ رضوی صٲب تِمن جھیلن متعلق کتھ یِم پہاڑن پٮ۪ٹھ موجود چھِ تہٕ خطرناک چھِ۔ کم کم چھِ تِم؟ گلوف چھُ وٕنکٮ۪ن سانہِ مُلکُک سٮ۪ٹھاہ بوٚڑ مُشکِل، تِکیازِ یِتھ پٲٹھۍ درُٛس دُنیاہُک آب و ہوا تبدیٖل گژھان چھُ تہٕ یِتھ پٲٹھۍ زٔمیٖن تنان چھےٚ، 1.5 ڈگری سینٹی گریڈ چھےٚ یہِ پٔتمِس 100 ؤرِیَس منٛز وٲژمٕژ، ییٚمہِ کِنۍ گلیشر زیادٕ ویگلان چھِ تہٕ امہِ سۭتۍ چھِ، یِتھ پٲٹھۍ تۄہہِ گۄڈَے ووٚن، جھیٖل بنان تہٕ امہِ قٕسمٕکۍ چھِ مُلکس اندر 7,500 جھیٖل، یِم نیشنل ریموٹ سینسنگ سینٹرن بدِ کٔڑمٕتۍ چھِ۔ 7,500 جھیٖل، یِم دوٗن ہیکٹر کھۄتہٕ بٔڑۍ چھِ۔ تُہۍ ہیٚکِو یہِ اندازٕ تہِ لگٲوِتھ زِ اصلی تعداد ما آسہِ امہِ کھۄتہٕ زیادٕ۔ سٲرسٕے ہمالیہس منٛز چھِ سارنٕے مُلکن ہٕنٛدۍ رٔلِتھ قریب 28,000 یِتھۍ آبہٕ سر۔ یِمو 7,500 منٛز ٲسۍ NDMAہس برونٛہہ کنہِ یہِ پریشٲنی زِ گۄڈٕ کُس جھیٖل تُلہون گۄڈٕ انوارِ۔ اتھ سلسلس منٛز کٔر اسہِ سارنٕے ایجنسین سۭتۍ کتھ، بین الاقوٲمی ایجنسین سۭتۍ تہِ، تہٕ 7,500 منٛز کٔڑۍ اسہِ 195 تِم، یِمن ہُنٛد زیادٕ خطرٕ چھُ۔ یِمن اندر بنٲوۍ اسہِ ژور کیٹگری، یِمن پٮ۪ٹھ شےٚ ریاستہٕ تہٕ یونین ٹیریٹری کٲم چھِ کران۔ تِم چھِ اتھ سلسلس منٛز سٮ۪ٹھاہ فعال۔ اسہِ سۭتۍ چھِ سندیپ جی تہِ جُڑِتھ۔ سندیپ جی، تُہۍ چھِو پانہٕ زمینی سطحس پٮ۪ٹھ اتھ سۭتۍ تعلق تھاوان، جھیلن ہُنٛد معائنہٕ چھِو کران۔ کیٛاہ چھُو تۄہہِ باسان تہٕ کمن کمن کتھن ہُنٛد خیال چھُ تھاوُن؟ یہِ کوٚروٕ تۄہہِ سٮ۪ٹھاہ اہم سوال، تِکیازِ یوٚتام نہٕ تتہِ کٮ۪ن بسکیٖن دارن ہٕنٛز شمولیت آسہِ، کانٛہہ تہِ کٲم چھےٚ توٚتام سٮ۪ٹھاہ مُشکِل۔ أسۍ چھِ یِمن آبہٕ سرن خطرٕ کہِ نظریہِ سۭتۍ وٕچھان تہٕ یِم یِمن آبہٕ سرن أنٛدۍ پٔکۍ روزان چھِ، تِمن خٲطرٕ چھِ یِم متبرک۔ یِم چھِ مانان زِ یِمن سرن اندر چھِ تِہنٛدۍ دیوتا روزان۔ اوے ییٚلہِ تہِ أسۍ یِمن جھیٖلن متعلق سران سونٛچان چھِ، أسۍ چھِ گامہٕ کِس سرپنچس سمکھان، تس سۭتۍ میٖٹِنٛگ کران تہٕ أسۍ چھِ مُشترکہٕ فٲصلہٕ نِوان زِ کیٛاہ پزِ کرُن۔ تہٕ سانہِ اتھ مُہِمہِ منٛز چھِ گامہٕ وٲلۍ تہِ شٲمِل سپدان۔ تہٕ مُہِم ایکسپیڈیشن شروٗع کرنہٕ برونٛہہ چھِ أسۍ مقٲمی دیوی دیوتاہن ہٕنٛز پوٗزا گۄڈٕ کران تہٕ پتہٕ کٲم شروٗع کران۔ جھیٖلن نکھٕ گژھنہٕ برونٛہہ چھِ أسۍ گۄڈٕ تِم سارے کتھٕ ذہنس منٛز تھاوان، یِم مقٲمی لُکن ہٕنٛدِس یقیٖنس سۭتۍ جُڑِتھ آسان چھِ، یعنی جھیٖلس نِش وٲتِتھ چھنہٕ کُنہِ قٕسمٕچ گندگی تتٮ۪ن ترٛاوٕنۍ، کینٛہہ چھُنہٕ تتٮ۪ن زالُن تہٕ شور بیترِ تہِ چھُنہٕ کرُن۔ تہٕ یِتھ پٲٹھۍ چھِ أسۍ مقٲمی لُکن سۭتۍ رٔلِتھ یِمن آبہٕ سرن پٮ۪ٹھ کٲم کران۔ تہٕ کٲم کٔرِتھ چھِ أسۍ بیٚیہِ یِمن مقٲمی لُکن سمکھان، تِمن پرٛٮ۪تھ کانٛہہ کتھ ونان زِ اسہِ کیٛاہ کیٛاہ کوٚر یِمن سرن ہُنٛد خطرٕ کم کرنس نسبت۔ امہِ سۭتۍ چھِ تِمن تہِ اسہِ پٮ۪ٹھ پژھ بڑان تہٕ کٲم تہِ چھےٚ آسٲنی سان سپدان۔ رضوی صٲب، أسۍ چھِ زانُن یژھان زِ ییٚلہِ جھیٖل حدٕ کھۄتہٕ زیادٕ برنہٕ یِوان چھُ تہٕ پنٕنۍ بٔٹھۍ ژٔٹِتھ چھُ سُہ بۄن کُن دوران تہٕ سٔہلابٕچ صورت حال پٲدٕ کران، یِتھٮ۪ن حالتن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ کمہِ انمان چھُ NDMA کٲم کران؟ یِتھ پٲٹھۍ مےٚ گۄڈَے ووٚن زِ اَسہِ چھِ اَمہِ قٕسمٕکۍ 195 جھیٖل بدِ کٔڑمٕتۍ، یِمن ہُنٛد خطرٕ سٮ۪ٹھاہ زیادٕ چھُ تہٕ یِم شےٚ ریاستہٕ تہٕ یونین ٹیریٹری یعنی اروناچل پردیش، سکم، ہماچل پردیش، اتراکھنڈ، جموں و کشمیر تہٕ لداخ، یِمن اندر یِم 750 آبہٕ سر چھِ تہٕ تِمن اندر یِم 195 زیادٕ حساس چھِ، تِہُنٛد خطرٕ کم کرنہٕ خٲطرٕ، تِکیازِ گرمی چھِ بڑان، گلیشیر چھِ ویگلان، یِمن جھیٖلن اندر چھُ آب ہُران تہٕ یِہنٛدۍ بٔٹھۍ تہِ چھِ کمزور آسان، کۭتہن ہٕنٛدۍ چھِنہٕ آسان۔ امہِ کِنۍ چھِ یِم بٔٹھۍ ژھٮ۪نان تہٕ خطرٕ چھُ بڑان۔ امہِ پتہٕ چھُ یہِ آب رُکاوُن سٮ۪ٹھاہ مُشکِل آسان تہٕ یہِ آب رُکاونٕکۍ چھِ ترٛےٚ ژور طریٖقہٕ۔ اکھ طریٖقہٕ چھُ آبٕچ سایفنگ کرٕنۍ، بیٛاکھ طریٖقہٕ چھُ یہِ آب ڈرین کرُن، مگر 16-17 ساسن منٹن پٮ۪ٹھ یہِ کٲم کرٕنۍ چھِ سٮ۪ٹھاہ مُشکِل، یعنی اوٚتام پایپہٕ واتناونہِ۔ ہیلی کاپٹرن تہِ چھُ اور تام سامان واتناونس منٛز مُشکِل پٲدٕ سپدان۔ امہِ کِنۍ چھےٚ یہِ کٲم رژھا سنگیٖن۔ امہِ علاوٕ ہٮ۪کو أسۍ یِم بنٛڈ تھوڑا مضبوٗط کٔرِتھ، سیمنٹ وغٲرٕ لگٲوِتھ۔ امہِ انمانہٕ چھےٚ پیرو، سوئٹزرلینڈ، نیپال، بھوٹان ہِوٮ۪ن مُلکن منٛز کٲم سپٕزمٕژ تہٕ تمی انمانہٕ چھِ أسۍ تہِ ییٚتہِ کٲم کران۔ ریاستی سرکار چھےٚ یِم سٲری معاملہٕ پیش نظر تھٲوِتھ اتھ پٮ۪ٹھ سران سونٛچان تہٕ امہِ علاوٕ چھِ أسۍ سونٛچان زِ یوٚدوَے کاز ویز بنن، یعنی آب روزِ یِمو سرو منٛز نیران، ییٚمہِ کِنۍ یہِ لۄکچن لۄکچن کۄلن ہٕنٛز شکل رٹہِ تہٕ گۄلاب سۭتۍ یُس خطرٕ بٔنمٮ۪ن علاقن لاحق چھُ روزان، سُہ گژھِ کم۔ یِتھے کینٛہہ پلان چھِ اسہِ نِش۔ یِم پلان چھِ شےٚ ریاستہٕ تہٕ یونین ٹیریٹری آزماوان تہٕ امہِ خٲطرٕ چھُ اسہِ تہِ اکھ پروگرام تشکیل دیُتمُت، یتھ زن ونان چھِ National GLOF Risk Mitigation Programme، یُس ڈاکٹر شویتایہِ پانے تیار کوٚرمُت چھُ۔ سۄ ہیٚکہِ اتھ مُتعلق زیادٕ زانکٲری دِتھ۔ بِلکُل۔ أسۍ یژھو یِمنٕے نِش بوزُن زِ کیٛاہ چھُ سُہ پلان یتھ پٮ۪ٹھ وٕنکٮ۪ن کٲم چھِ سپدان۔ یُس اسہِ یہِ پروگرام بنوومُت چھُ، یہِ چھُ مُلکی سطحُک۔ اتھ چھُ ناو National GLOF Risk Mitigation Plan۔ یہِ پروگرام گژھِ ژۄن ریاستن تہٕ دۄن UTین منٛز لاگو۔ اتھ پروگرامس اندر چھِ ژور کمپوننٹ۔ یہِ اسہِ یِمن ریاستن ووٚنمُت چھُ زِ تُہۍ کٔرِو یِمن پٮ۪ٹھ عمل، تہٕ یوٚدوَے تۄہہِ پننیو حالاتو حساب کینٛہہ مزید جوڑُن آسہِ یا کم کرُن آسہِ، تِم ہٮ۪کن تہِ کٔرِتھ۔ تہٕ یُس گۄڈٕنیُک کمپوننٹ چھُ، سُہ چھُ ہیزرڈ رسک اینالسس۔ تتھ منٛز چھُ متعلقہٕ سرکارس یہِ وُچھُن زِ یُس لسٹ اسہِ تِمن دیُتمُت چھُ زِ یِم جھیٖل چھِ مُشکِل پٲدٕ کرن وٲلۍ، تِہنٛز حالات کیٛاہ چھِ، تمیُک آب کمہِ حساب چھُ ہُران، یا یُس تتھ بنٛڈ چھُ، سُہ کوٗتاہ مضبوٗط چھُ۔ یِم سٲری معاملہٕ چھِ تِمن وٕچھِنۍ۔ دوٚیِم چھُ مانیٹرنگ سٹیشن تہٕ أرلی وارننگ، یعنی گۄڈَے خبر کرنُک معاملہٕ۔ تِم مانیٹرنگ سٹیشن چھِ گۄڈَے اسہِ 2013 منٛز سکم کٮ۪ن دۄن جھیٖلن منٛز نصب کٔرمٕتۍ۔ أسۍ چھِ وۄنۍ أرلی وارننگ سٹیشنن پٮ۪ٹھٕے کٲم کران زِ یُتھُے امہِ آبہٕ سرُک آب اچانک بڑِ، أسۍ ہٮ۪کو سۄ خبر بٔنمٮ۪ن علاقن دِتھ، تاکہِ لوٗکھ یِن تتٮ۪ن کڑنہٕ تہٕ تبٲہی یِیہِ کم کرنہٕ۔ یِم چیٖز چھِ اسہِ باقٕے ریاستن تہٕ یونین ٹیریٹرین منٛز تہِ کرن وٲلۍ۔ تہٕ ییٚلہِ یہِ سارنٕے جاین اکہِ لٹہِ سپدِ، تیٚلہِ گژھِ سٮ۪ٹھاہ کم جٲنی تہٕ مٲلی نۄقصان۔ ترٛیٚیِم یُس کمپوننٹ چھُ، سُہ چھُ مِٹِگیشن، یتھ پٮ۪ٹھ ٲدۍ سرن کتھ کٔر زِ أسۍ کِتھٕ ہٮ۪کو گلوفُک اثر بٔنمٮ۪ن علاقن منٛز کم کٔرِتھ۔ تتھ پٮ۪ٹھ چھِ کٲم کرنٕچ ضروٗرت۔ تہٕ ژوٗرِم کمپوننٹ چھُ سٮ۪ٹھاہ اہم۔ اتھ منٛز چھِ کیپیسٹی بلڈنگ شٲمِل، یُس تتہِ کٮ۪ن مقٲمی لُکن تہٕ سرکٲری مُلٲزمن اندر بنٕنۍ گٔژھ۔ أسۍ اگر عملی پٲٹھۍ تِمن پرٛٮ۪تھ معاملٕچ زانکٲری دِمو تہٕ تِہُنٛد گاٹہٕ چار اتھ معاملس منٛز بڑٲوِتھ ہٮ۪کو، أسۍ ہٮ۪کو واریاہس حدس تام امیُک خطرٕ کم کٔرِتھ یِمن ریاستن منٛز۔ أتھۍ سۭتۍ اگر وٕچھو، پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ چھِ گلیشیر تیزی سان وٮ۪گلان، آبہٕ سر چھِ تیزی سان بنان، آب تہِ چھُ تیزی سان ہُران۔ امہِ قٕسمٕکۍ معاملہٕ چھِ بنان روزان۔ اتھ پتہٕ کیٛاہ وجہ چھُ؟ آب و ہوا چھُ ٲستھٕے، امیُک اثر چھُ اتہِ کٮ۪ن بسکیٖنن پٮ۪ٹھ زیادٕ پٮ۪وان۔ بِلکُل صحیح۔ تۄہہِ ووٚنوٕ بِلکُل پزر۔ ماحولیات یوٚدوَے نِمو، سٮ۪ٹھاہ تیزی سان چھُ یہِ آز کل بدلان۔ درجہ حرارت چھُ بڑان۔ تہٕ خاص کر أسۍ تہِ ماحولیات تباہ کرنس پٮ۪ٹھ آمادٕ۔ أسۍ چھِ پہٲڑی جاین تعمیٖرٕچ کٲم بڑاوان۔ مقٲمی لُکن خٲطرٕ چھُ سٮ۪ٹھاہ جان، مگر اتھ سۭتۍ چھُ ییٚمہِ کتھِ ہُنٛد خیال تھاوُن زِ یوٚدوَے أسۍ تعمیٖر کران چھِ گرٕ یا بیٚیہِ کینٛہہ، اسہِ چھُ مقٲمی گایڈ لاینزن ہُنٛد پاسدٲری کرٕنۍ۔ اسہِ چھُنہٕ کۄلہِ بٔٹھِس پٮ۪ٹھ تعمیٖر کھڑا کرُن یا ییٚتہِ گلیشیر چھُ تتہِ کینٛہہ زیادٕ کرُن تعمیٖر اعتبارٕ۔ امہِ سۭتۍ کیٛاہ چھُ سپدان زِ لوکل ٹیمپریچر چھُ بڑان تہٕ سُے چھُ گلیشرن ہٕنٛدِ پِگلنُک وجہ تہِ بنان۔ امہِ خٲطرٕ چھُ اسہِ لُکھ بیدار بناوٕنۍ تہٕ مقٲمی لُکھ اتھ عملہِ منٛز شٲمِل کرٕنۍ ضروٗری۔ یوٗتاہ لُکن پاے لگہِ زِ کیٛاہ چھُ کرُن تہٕ کیٛاہ نہٕ، تیوٗتاہ ہٮ۪کو أسۍ پنُن اوٚنٛد پوٚک محفوٗظ تھٲوِتھ، تیوٗتاہ ہٮ۪کو أسۍ ماحولیاتٕچ رٲچھ تہِ کٔرِتھ۔ بِلکُل، بِلکُل۔ اکہِ مۄختصر وقفہٕ پتہٕ سپدو بیٚیہِ حٲضِر۔ क्या आप जानते हैं ग्लोफ क्या होता है? आइए, मैं आपको बताता हूँ। पहाड़ों के ऊपर ग्लेशियर्स यानी हिमनद के आसपास पानी पिघलकर प्राकृतिक रूप से इकट्ठा हो जाता है, जिसे ग्लेशियर झील या हिमनद झील कहते हैं। इस झील में पानी की अत्यधिक मात्रा होने से या किन्हीं अन्य कारणों से झील के प्राकृतिक बांध टूट जाने से अत्यधिक मात्रा में पानी निकलता है और नीचे के बहाव क्षेत्रों में विनाशकारी बाढ़ का रूप लेता है, जिसे हिमनद झील विस्फोट बाढ़ या ग्लेशियर लेक आउटबर्स्ट फ्लड यानी ग्लोफ कहते हैं। आइए, इसे और समझते हैं। हम सबको काम करना है और अपना वजूद बचाना है। अरे, रफ्तार पर ब्रेक मार चींटू। बोलो, क्या खबर लाए हो? उस्ताद, हिमनद झील टूट गई है। पानी तेजी से निचले इलाकों में आ रहा है। आकस्मिक चेतावनी आ चुकी है। गैस, बिजली की सारी लाइनें बंद कर दो। बिजली के खंभों और पानी में तैरती तारों से दूर रहो। खाने पीने का सूखा सामान और आधार, राशन कार्ड वगैरह वाटरप्रूफ थैले में रखकर तैयार हो जाओ। हम सब नजदीकी और सुरक्षित रास्ते से ऊंचे इलाके पर जाने वाले हैं, ताकि इस बाढ़ से बच सकें। याद रखें, हिम पर्वतीय व हिमनद झील के इलाकों में रहने वालों की तीन जिम्मेदारी: जानकारी, तैयारी और समझदारी। राष्ट्रीय आपदा प्रबंधन प्राधिकरण द्वारा जनहित में जारी। رضوی صٲب، ییٚلہِ امہِ قٕسمٕکۍ حالات کُنہِ تہِ جایہِ بنان چھِ، NDMA کہِ طرفہٕ کم ضروٗری قدم چھِ تُلنہٕ یِوان؟ تتھ جایہِ ٹیٖم سوزٕنۍ، حالات سمجھٕنۍ، کم مُشکِل چھِ کھڑا سپدان؟ اہم سوال چھُ یِہوٚے، تہٕ پرٛٮ۪تھ تبٲہی منٛز چھِ امچی ضروٗرت تہِ پٮ۪وان۔ یِتھ پٲٹھۍ ڈِزاسٹر منیجمنٹس منٛز چھِ پانٛژھ چیٖز آسان۔ گۄڈٕنیُک چھُ پریونشن آف ڈِزاسٹر، دوٚیمِس پٮ۪ٹھ چھُ رِسک رِڈکشن، یتھ مِٹِگیشن ونان چھِ، ییٚمیُک ذِکر وُنۍ ڈاکٹر شویتایہِ تہِ کوٚر۔ ترٛیٚیمِس مرحلس پٮ۪ٹھ چھِ یِوان سٲنۍ تیٲری، یعنی پریپیئرڈنیس۔ اگر خۄدا رٔچھِن بُنیُل آو، تُہۍ چھِوا تیار کِنہٕ نہٕ، یعنی ہسپتال، فایر سروس۔ ژوٗرِم گوٚو ریسپانس، یُس تۄہہِ سوال پرٛژھوٕ۔ پوٗنٛژِم مرحلہٕ چھُ ریکنسٹرکشن، یعنی بازآباد کٲری، یعنی کٔدل پھٔٹۍ، کلوٕٹۍ مۄکلییہِ، تِم کِتھٕ کرو تعمیٖر؟ تہٕ سٲنِس ریسپانسس مُتعلق یُس سوال تۄہہِ پرٛژھوٕ، یعنی ییٚلہِ گُلاف سپدِ یا لینڈ سلایڈ سپدِ یا زیادٕ بٲرِش پیٚیہِ، یِتھ پٲٹھۍ ییٚمہِ ؤریہِ موٗن سوٗنس دوران ہماچل، اُتراکھنڈ یا جموں کشمیرس منٛز بٲرِش پیٚیہِ، ییٚمہِ کِنۍ لینڈ سلایڈ سپٕدۍ، سٔہلاب آیہِ، اتھ پیش نظر چھُ NDMA گۄڈٕنِچہِ خبرِ پتے قدم تُلان۔ یہِ خبر چاہے ارلی وارننگ سسٹم ذٔریعہٕ یِیہِ، چاہے IMD پٮ۪ٹھٕ یِیہِ یا NDMA کہِ ایپہِ سۭتۍ یِیہِ۔ یُتھُے خبر واتان چھےٚ، سون پوٗرٕ ٹیٖم چھُ بالکل تیار آسان پننِس کنٹرول روٗمس منٛز۔ تِم چھِ یہِ خبر یکدم تتھ ریاستس دِوان تہٕ تِم چھِ پنُن ایمرجنسی آپریشن شروٗع کران تہٕ تِمن سۭتۍ رٔلِتھ چھِ أسۍ امہِ مُصیبتُک مُقابلہٕ کران۔ مثالے، یوٚدوَے تِمن کُنہِ جایہِ ہوٲیی مدتُک ضروٗرت آسہِ، تِمن آسہِ نہٕ ایئر فورس یا آرمی پٮ۪ٹھ ہیلی کاپٹر میلان۔ سون ٹیٖم چھُ اتھ سلسلس منٛز کوآرڈینیٹ کران تہٕ مدد بہم تھاوان۔ NDMA چھُ پانہٕ ایمرجنسی حالاتن تحت تمہِ وِزِ کٲم کران تہٕ یکدم پرٛٮ۪تھ معاملس سنان، تہٕ یوٚدوَے معاملہٕ زیادٕ سنجیدٕ سپدِ، تیٚلہِ چھِ تِم پنٕنۍ اکھ زٕ ٹیٖم تہِ سوزان۔ امہِ علاوٕ چھِ پرٛٮ۪تھ ریاستس منٛز SDRF تہِ آسان، سٹیٹ ڈیزاسٹر ریسپانس فورس تہِ۔ یِتھ پٲٹھۍ NDRF sentres منٛز چھُ، کینٛژن ریاستن منٛز چھُنہٕ وُنہِ، مگر تتہِ تہِ چھےٚ اتھ پٮ۪ٹھ کٲم سپدان۔ امہِ علاوٕ چھُ مقٲمی police, home guard, civil defence, یِم چھِ سٮ۪ٹھاہ جلد وٲتِتھ پٮ۪وان تہٕ بچاو کٲم شروٗع کران۔ اسہِ پَے لگنہٕ برونٛہہ چھُ یِمن پَے آسان۔ گامن منٛز چھِ اسہِ پٔتمیو دۄیو ژورو ؤرِیو پٮ۪ٹھٕ زٕ چیٖز بنٲومٕتۍ، آپدا مِتر تہٕ یُوا آپدا مِتر، مُصیبت کہِ وقتٕکۍ دوس۔ یِم چھِ قریب 2.5 لچھ تہٕ پرائم منسٹر سٕنٛزِ انتہٲیی دلچسپی کِنہِ بنے یہِ سکیٖم۔ تہٕ ضلعن تہٕ دیہاتن منٛز آیہِ یِم آپدا مِتر بناونہٕ، یِم سٮ۪ٹھٕے تجربہٕ کار چھِ اتھ معاملس منٛز۔ تِم چھِ والنٹیر بٔنِتھ کٲم کران، یہِ ہوم گارڈ، پولیس یا سول ڈیفنس کران چھُ، تہِ چھِ یِم تہِ کران۔ یِہنٛدِ خٲطرٕ تہِ چھِ اصلی مددگار یِمے ثٲبت سپدان۔ یِہوے چھُ سون مکمل سسٹم تہٕ امی انمانہٕ چھِ أسۍ کٲم کران۔ بِلکُل۔ اگر أسۍ آپدا مِترن ہٕنٛز کتھ کرو، یہِ زن رضوی صٲبن ووٚن، کینٛہہ وٕچھن وٲلۍ چھِ یہِ پرٛژھُن یژھان زِ آپدا مِتر کِتھ پٲٹھۍ چھِ بنان۔ کانٛہہ چھُ نوکری کران، مگر تٔتھۍ سۭتۍ چھُ سُہ لُکن ہٕنٛز خدمت تہِ کرٕنۍ یژھان۔ یُس آپدا مِتر بنُن یژھان آسہِ، مُلکٕچ خدمت کرُن یژھان آسہِ، سُہ کیٛاہ کرِ؟ میڈم، یہِ چھُ سٮ۪ٹھاہ مُشکِل سوال۔ آپدا مِترن ہُنٛد ییٚلہِ انتخاب سپدان چھُ، أسۍ چھِ تِمن تربیت دِوان، کینٛہہ اِکوِپمنٹ تہِ دِوان، تہٕ مرکزی سطحس پٮ۪ٹھ، ضلعی سطحس پٮ۪ٹھ یا گامہٕ سطحس پٮ۪ٹھ ٹرین کرُن چھُ واریاہ مُشکِل۔ آپدا مِتر چھِ NDMA تہِ مرکزی سرکارن بنٲومٕتۍ، تہٕ یوٚدوَے ریاستہٕ تہِ آپدا مِتر بناون تہٕ سٲری رلن تہٕ پرٛٮ۪تھ کانٛہہ مُشکِل گژھِ آسٲنی سان حل۔ یہِ چھُ سٮ۪ٹھاہ جان خیال، تہٕ واپس گژھنہٕ برونٛہہ کرو اتھ پٮ۪ٹھ أسۍ ضروٗر غور زِ ییٚلہِ سپلاے چھےٚ آپدا مِترن ہٕنٛز تہٕ ڈیمانڈ تہِ چھےٚ، تیٚلہِ چھُ وٕچھُن زِ أسۍ کِتھٕ کرو یِم پانہٕ وٲنۍ کنیکٹ۔ شُکریہ امہِ مشورٕ خٲطرٕ، أسۍ کرو ضروٗر اتھ پٮ۪ٹھ غور۔ Thank you sir. أتھۍ سۭتۍ یژھو یہِ زانُن زِ سٲنِس مُلکس اندر یِتھ پٲٹھۍ کینٛہہ جھیٖل بدِ کڑنہٕ چھِ آمٕتۍ، یِتھ پٲٹھۍ رضوی صٲبن فرموو، سوال چھُ زِ امہِ قٕسمٕچ یہِ میپنگ کۭتیاہ کٲلۍ چھِ سپدان، یُتھ اسہِ یہِ پاے لگہِ ہے زِ کانٛہہ نوٚو جھیٖل ما آو بارسس؟ بِلکُل، یہِ پرٛژھوٕ تۄہہِ بِلکُل صحیح سوال۔ اَتھ منٛز چھُ یہِ اہم زِ اَسہِ یِمن آبہٕ سرن ہُنٛد پاے دیُت، اَتھ نسبت چھِ اَسہِ تمام مُتعلقہٕ محکمہٕ تہٕ ادارن ہٕنٛز راے زیرِ نظر تھٲومٕژ۔ اَتھ منٛز چھُ NRSA تہِ، اَتھ منٛز چھُ GSI تہِ۔ NRSA چھُ سیٹلائٹ ذٔریعہٕ یِمن آبہٕ سرن پٮ۪ٹھ نظر تھٲوِتھ آسان تہٕ ونان زِ کُس جھیٖل چھُ بڑان۔ سیٹلائٹ تصویٖرٕ تہِ چھِ دٔستیاب روزان، ییٚمہِ کِنۍ یِم پنُن ڈیٹا تیار کران چھِ۔ تہٕ اگر تِمن باسان چھُ زِ کانٛہہ جھیٖل چھِ تبدیٖل گژھان، آکارس منٛز چھِ بڑان، تِم چھِ تمی وِزِ اسہِ خبر کران زِ سانہِ حساب چھُ یہِ جھیٖل تیزی سان بڑان۔ تۄہہِ پزِ اتھ پٮ۪ٹھ نظر تھاوٕنۍ۔ یِہے زانکٲری چھِ أسۍ پتہٕ ریاستن تام تہِ واتناوان۔ وۄنۍ وٕچھو GSI۔ یہِ چھُ تتھ جایہِ پانہٕ گژھان، زٔمیٖنی سطحس پٮ۪ٹھ چھُ یہِ معاینہٕ کران زِ امیُک سائز کوٗتاہ بڑیو۔ امہِ سۭتۍ چھِ تِمن آبٕچ لیول تہِ پاے لگان۔ ییٖتیٛاہ تہِ یِم ادارٕ چھِ، یِم چھِ وقتاً فوقتاً اسہِ انفارمیشن دِوان تہٕ اپڈیٹ کران۔ تہٕ تمہِ پتہٕ چھِ أسۍ یِہے انفارمیشن تتھ ریاستس سوزان، ییٚتہِ یہِ جھیٖل موٗجوٗد آسان چھُ۔ ڈاکٹر سندیپ جی، تۄہہِ نِش یژھو زانُن زِ تۄہہِ یُس 2024 تہٕ 2025 منٛز جھیٖلن ہُنٛد معاینہٕ کوٚروٕ، تۄہہِ کیٛاہ مُشٲہدٕ سپُد؟ کینٛہہ نوٚو گوٚوا نظرِ؟ یِم آبہٕ سر چھِ ہمالیہ کٮ۪ن تھزرن پٮ۪ٹھ واقع۔ امہِ خٲطرٕ چھُ سٮ۪ٹھاہ بوٚڑ ٹیٖمُک انتخاب سپدان، یتھ منٛز ریٲستی سرکارٕکۍ کینٛہہ محکمہٕ، مرکزی سرکارٕکۍ کینٛہہ مٲہِر، سٲری رٔلِتھ چھِ أسۍ اتھ مُہِمہِ منٛز شٲمِل سپدان۔ تہٕ اسہِ چھُ انڈین آرمی، ITBP تہٕ امہِ علاوٕ مقٲمی لُکن ہُنٛد مدد شٲمِل حال روزان، ییٚمہِ کِنۍ یہِ مُہِم جویی مُمکِن سپدان چھِ۔ 2024، 2025 چہِ مُہِمہِ منٛز گٔیہِ أسۍ ہمالیہ کٮ۪ن یِمن تھدٮ۪ن آبہٕ سرن۔ اسہِ وُچھ زِ گلیشیر چھِ سٮ۪ٹھاہ تیزی سان ویگلان تہٕ تِمن نزدیٖک یِم جھیٖل چھِ، تِم چھِ تیزی سان بڑان۔ اور وٲتِتھ چھِ سٲنۍ ٹیٖم یِمن سارنٕے کتھن پٮ۪ٹھ غور و فکر کران، حالات وُچھان، یعنی جھیٖلن ہُنٛد آکار کیُتھ چھُ، یِمن ہُنٛد سنیر کوتاہ چھُ، یِم کۭتیاہ بٔڑۍ چھِ، تہٕ امہِ علاوٕ یِمن جھیٖلن منٛز کُنہِ بجہِ کنہِ ہٕنٛدِ ؤسِتھ یِنُک اِمکان کوتاہ چھُ۔ تہٕ ترٛیٚیِم چیٖز، یُس یِمن جھیٖلن ہُنٛد بنٛڈ چھُ، سُہ کمیُک چھُ، یعنی کمہِ چیٖزُک چھُ بنیومُت۔ امہِ قٕسمٕکۍ مُشٲہدٕ چھِ أسۍ اتہِ کران، تہٕ امہِ مُشٲہدٕ پتہٕ آیہِ کینٛہہ نٔوۍ چیٖز تہِ برٛونٛہہ کُن۔ مثالے، اسہِ لوٚگ یہِ پَے زِ کینٛہہ جھیٖل چھِ، یِہُنٛد زیچھر 3 کِلومیٖٹر چھُ، تہٕ کینٛہہ چھِ تِم، یِہُنٛد سنیر 300 میٖٹر چھُ، تہٕ کینٛژن منٛز چھُ کنہِ ؤسِتھ یِنُک خطرٕ زیادٕ۔ تہٕ یِمن آبہٕ سرن ہُنٛد آب رُکاونہٕ خٲطرٕ یُس بنٛڈ چھُ، تتھ چھُ واریاہن جاین أنٛدرِمہِ طرفہٕ شیٖن تہٕ تُلہٕ کتُر، ییٚمہِ کِنۍ تمہِ کہِ ویگلنُک خطرٕ چھُ۔ کینٛہہ بنٛڈ ٲسۍ تِم، یِمن آب نیٖرِتھ اوس ژلان، تہٕ کینٛہہ ٲسۍ ٹھوس تہٕ مضبوٗط۔ تہٕ ییٚمہِ دیوارٕ کِنۍ آب نیٖرِتھ چھُ ژلان تہٕ یتھ اندر شیٖن چھُ، یعنی شیٖنٕچ دیوار چھِ، سۄ چھِ سٮ۪ٹھاہ نوزُک، تہٕ تمہِ کہِ پھٹنُک خطرٕ تہِ چھُ سٮ۪ٹھاہ۔ رضوی صٲب، اگر وٕچھو، بہٕ دِمہٕ پننی مثال۔ اگر أسۍ کُنہِ جایہِ چکرس گٔمٕتۍ چھِ تہٕ تتہِ پھسے، اسہِ کیٛاہ پزِ تِتھٮ۪ن حالاتن منٛز کرُن، تِکیازِ گُلافٕچ صورت حال آسہِ؟ گۄڈٕنیُک چھُ یہِ زِ یِم ہوٹل وغٲرٕ اتہِ آسن، تِم گژھن نہٕ بالکل کۄلہٕ بٹھٮ۪ن پٮ۪ٹھ آسٕنۍ، تِکیازِ اکثر چھُ انسان یہِ سونٛچان زِ کۄلہِ ہُنٛد نظارہ چھُ۔ تہٕ اتہِ کٮ۪ن مقٲمی لُکن یا بلڈرن تہِ چھُ امہِ کتھِ ہُنٛد علم آسان زِ یہِ چھُ سٔہلاب زٔمیٖن، اتھ پٮ۪ٹھ پزِ نہٕ تعمیٖر بناوُن۔ اگر اتھ زٔمیٖنہِ پٮ۪ٹھ ہوٹل بناوو یا گرٕ تعمیٖر کرو، تتھ منٛز روزُن چھُ مُشکِل۔ تہٕ امہِ علاوٕ اگر کُنہِ تہِ جایہِ خطرٕچ سگنل آیہِ، یعنی سٮ۪ٹھاہ زیادٕ روٗد ووٚتھ یا سٮ۪ٹھاہ زورٕچ آواز آیہِ، تتھ ہٮ۪کن زٕ ترٛےٚ مطلب ٲسِتھ۔ اکھ گوٚو یہِ زِ کُنہِ جایہِ پھوٚٹ کانٛہہ پہاڑ، تہٕ پہاڑ ییٚلہِ پھٹہِ، سُہ پیٚیہِ بۄنہٕ آبس اندر۔ آبٕچ لیول بڑِ تہٕ سٔہلابٕچ صورت حال وۄتلہِ۔ تھزرس کُن پزِ گژھُن۔ روٗد آسہِ تیز وسان تہٕ تُہۍ وٕچھِو زِ لینڈ سلایڈ چھُ سپدان، تیٚلہِ تہِ چھُ تھزرس کُن گژھُن۔ تیز آواز ہیٚکہِ بُنِل تہِ ٲسِتھ۔ گلیشیر جھیٖلُک آب وسہِ۔ دۄنوٕنی صوٗرتن منٛز چھُ تھزرس کُن گژھُن لٲزمی۔ کۄلہِ نِش دوٗر روزُن چھُ ساروی کھۄتہٕ اہم۔ کینٛژن جاین کیٛاہ چھُ سپدان، یتھ مکانس منٛز تُہۍ روزان ٲسِو، یعنی لُکھ چھِ پانٛژھ پور، شےٚ پور مکان بناوان، تمہِ جایہِ یِمن اندر بُنلُک امکان زیادٕ چھُ، یعنی زون پانٛژِک علاقہٕ۔ یِم سٲری چیٖز چھِ واقعی خطرناک، تہٕ یوٚدوَے تُہۍ کُنہِ تِتھسٕے ہوٹلس منٛز ٲسِو، اول گژھِ نہٕ یِژھن جاین روزُن۔ وۄنۍ اگر تُہۍ تتہِ کُنہِ مجبوٗری تحت روزان ٲسِو، تیٚلہِ یُتھُے تُہۍ یِژھ کانٛہہ آواز بوٗزِو، یکدم گژھِ بۄن وسُن۔ یِہوٚے چھُ وٲحد حل یُس بہٕ ؤنِتھ ہٮ۪کہٕ۔ بیٛاکھ چیٖز چھُ یُس ڈاکٹر شوبایہِ ٹیکنالوجی پٮ۪ٹھ ووٚن زِ تۄہہِ چھِ بوزن تہٕ وٕچھن وٲلۍ سٮ۪ٹھاہ لۄکٕٹۍ، ذہیٖن تہٕ روشن دٮ۪ماغ نوجوان تہِ۔ ترٛےٚ چیٖز ؤنۍ یِمو ٹیکنالوجی نسبت سٮ۪ٹھاہ جان۔ اکھ ٲس بیتھمیٹری، ییٚمہِ سۭتۍ آبہٕ سرٕچ گہرٲیی زاننہٕ یِیہِ۔ تتھ منٛز چھےٚ اکھ لۄکٕٹ ناو آبس وسان تہٕ سۄے چھِ سینر مینان۔ اتھ منٛز چھُ میتھ جیومیٹری ہُنٛد واریاہ دخل۔ اوے ووٚن مےٚ، تۄہہِ چھِ ذہیٖن تہٕ قٲبِل وٕچھن وٲلۍ تہِ دٔستیاب۔ دوٚیِم کتھ یۄس یِمو ؤنۍ، سۄ ٲس انسار، یعنی اگر تُہۍ خلا پٮ۪ٹھٕ 12 دۄہن تصویٖر نِیِو، ریموٹ سینسنگ تصویٖر، تُہۍ ہیٚکِو وٕچھِتھ زِ اتھ چھا تبدیٖلی یِوان کِنہٕ نہٕ۔ تہٕ ییٚلہِ لگاتار سیٹلایٹ یہِ تبدیٖلی درٕج کرِ، تۄہہِ چھُ زانُن زِ ایولانچی ہیٚکہِ یِتھ، لینڈ سلایڈ ہیٚکہِ سپدِتھ، یِمو سۭتۍ آبہٕ سر پھٕٹِتھ ہیٚکہِ۔ یہِ کتھ چھِ سٮ۪ٹھاہ ضروٗری۔ ترٛیٚیِم کتھ یۄسہٕ یِمو ؤنۍ، سۄ چھےٚ ERT، یعنی الیکٹرو ٹوموگرافی ریزسٹِوِٹی۔ امہِ سۭتۍ چھُ ننان زِ یُس بنٛڈ چھُ، تتھ چھا بۄنہٕ کنہِ تُلہٕ کترٕچ دیوار کِنہٕ نہ۔ اگر تُلہٕ کترٕ چھُ، تیٚلہِ ویگلہِ سُہ تہِ۔ آب ہیٚکہِ سورُے بیک وقت نیٖرِتھ۔ تہٕ یِم ترٛےٚ چیٖز ٲسۍ سٮ۪ٹھاہ زور دِتھ یِمن شٮ۪ن خطن منٛز لاگوٗ کرٕنۍ یژھان۔ ویسے چھِ پٔتمو دۄیو ؤریو پٮ۪ٹھ سٹیٹ تہٕ یوٗنین ٹیریٹری تہِ حصہٕ ہُشیار گٔمٕتۍ، تہٕ یہِ سورُے چھُ پرٛٮ۪تھ جھیٖلَس نسبت سپدان، تہٕ یِم ہاے رِسک چھِ، تِمن ہُنٛد خطرٕ گژھِ کم گژھُن۔ یہِ چھُ لٲزمی۔ امہِ برونٛہہ یِم تہِ گلوف آمٕتۍ چھِ، تِمو تل چھُ یہِ انداز سپدان زِ NDMA کہِ انُمان چھُ فوراً زمینی سطحس پٮ۪ٹھ وٲتِتھ کٲم کران، تہٕ اتھ سٲرسٕے منٛز آسن تۄہہِ بے شُمار تجرُبہٕ تہِ سپٕدمٕتۍ، یِم تۄہہِ پوٚتُس یاد پٮ۪ن۔ ییٚتٮ۪تھ کانٛہہ تجرُبہٕ ہیٚکوٕ شیئر کٔرِتھ وٕنکیٚنس؟ میڈم، وق چھُ گواہ زِ سٲنِس مُلکس منٛز آیہِ پٔتمٮ۪ن کینٛژن ؤرین منٛز زٕ خطرناک گلوف۔ اکھ آو 3 اکتوبر راتھ کیُتھ، یُس سکم جھیٖلہٕ پٮ۪ٹھ وۄتلیو۔ سُہ چھُ 5200 میٹر بُلندی پٮ۪ٹھ۔ تتیُک یُس گلوف اوس، سُہ وُچھ ITBP چہِ اکہِ جمٲژ آب ہُران تتٮ۪ن۔ تِمو دیُت سارنٕے ہٮ۪س، ییٚمہِ کِنۍ واریاہن جاین کینٛہہ بچاو سپدِتھ ہیوٚک۔ امہِ برونٛہہ ٹھیٖک 10 ؤری برونٛہہ اوس سٮ۪ٹھٕے خطرناک گلوف آمُت، ییٚمۍ 2013 منٛز کیدار ناتھ واریاہ تبٲہی کٔر۔ سُہ وۄتلیو چوراباری جایہِ، ییٚتہِ گلیشیر جھیٖل اوس، سُے پھوٚٹ۔ اکھ تمیُک آب، بیٚیہِ مغربی موسمی اُتھل پُتھل، ساؤتھ ویسٹ مون سوٗن، دۄنوَے رلییہِ تہٕ سٮ۪ٹھاہ روٗد وولُن، ییٚمہِ سۭتۍ بٔنمٮ۪ن علاقن واریاہ تبٲہی سپٕز۔ یِم دۄنوَے گلوف ییٚلہِ یاد چھِ پٮ۪وان، تۭرِ کٔنٛڈۍ چھِ پھٹان۔ یِم گلوف وٕچھِتھ چھِ أسۍ اتھ سٮ۪ٹھاہ سنجیدگی سان جھیٖلن ہٕنٛز نقل و حرکت وٕچھان روزان۔ امہِ خٲطرٕ چھُ پوٚز اکھ ڈویژن، یتھ ڈاکٹر شوبھا سربراہ چھِ۔ اتھ منٛز چھُ Central Water Commission, Geological Survey of India, National Remote Sensing of India, بین الاقوامی ایجنسی، مثالے سوئس ڈیولپمنٹ کارپوریشن، بھوٹانٕچ ایجنسی، نیپالٕچ، پیروٕچ، سارنٕے سۭتۍ تفصیٖل سان کتھ کٔرِتھ چھِ أسۍ زانکٲری واتناوان۔ تہٕ تِہنٛدۍ یِم سوال آسان چھِ، تِمن چھِ لگاتار جواب سوزان۔ سارنٕے مٲہرن سۭتۍ کتھ کٔرِتھ، IIT کٮ۪ن ساینسدانن، IIT Roorkee, IIT Delhi, north ایسٹس منٛز چھُ NISAC، یعنی نِساک، Indian Institute of Remote Sensing چھُ دہرادوٗنس منٛز۔ یِتھۍ چھِ سٲنِس مُلکس منٛز واریاہ ادارٕ، یِمن سۭتۍ کتھ سپدان روزان چھِ۔ گورنمنٹ انسٹیٹیوٹ تہِ چھِ واریاہ شاندار۔ ساینسدان چھِ سٮ۪ٹھاہ قٲبِل، یِمن پٮ۪ٹھ بھروسہٕ تھٲوِتھ چھِ أسۍ برونٛہہ پکان، بے شک اطمینان تہٕ اعتماد سان۔ بِلکُل سر، یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ زِ بین الاقوٲمی سطحس پٮ۪ٹھ چھِ واریاہن مُلکن سۭتۍ رٔلِتھ کٲم سپدان۔ یہِ چھُ سٮ۪ٹھاہ حوصلہٕ افزا۔ ڈاکٹر شویتا، اگر أسۍ یِنہٕ وٲلِس وقتس مُتعلق کتھ کرو، یعنی 10 15 وُہٕرۍ اگر یِژھ کانٛہہ صورت حال پٲدٕ گٔے، اسہِ کمن مسلن پزِ گۄڈٕ سنُن، یِتھ سٲنۍ تیٲری بہتر پٲٹھۍ سپدِ؟ اکھ کتھ چھِ طے زِ یوٗتاہ ماحولیاتس منٛز تبدیلی یِوان روزِ، تیوٗتاہ روزِ ناگہٲنی مُصیبتن ہُنٛد زور تہِ بڑان۔ اگر أسۍ یِمن مُصیبتن ہٕنٛدِ مُقابلٕچ کتھ کرو، تیٚلہِ چھُ اسہِ پرٛٮ۪تھ کُنہِ مُصیبتُک مُقابلہٕ کرنہٕ خٲطرٕ تیار سپدُن۔ اگر أسۍ ہمالیہٕچ کتھ کرو، اسہِ نِش چھِ 2500 کلومیٹر زٔمیٖنس پٮ۪ٹھ پھٔہلِتھ ریاستہٕ۔ تہٕ أکِس تٲریٖخس منٛز چھُ یہِ کتھ واضح زِ نارتھ ایسٹرن تہٕ ایسٹرن ریاستن منٛز چھِ سرکار اتھ معاملس نسبت سٮ۪ٹھاہ کٲم کران۔ اتھ سۭتۍ سۭتۍ لُکن تہٕ سرکٲری عہدیدارن تہِ یہِ کتھ دھیانس منٛز تھاوٕنۍ زِ یِم قدم اتھ نسبت سرکار تُلان چھِ، تِم چھِ پانناوٕنۍ تہِ۔ مثالے، پہٲڑی علاقن منٛز چھُ اکثر لینڈ سلائیڈن ہُنٛد خطرٕ روزان۔ امہِ علاوٕ کلاؤڈ برسٹ تہٕ گلوف۔ یِمو ترٛیٚیو مُصیبتو نِش بچنٕکۍ طریٖقہٕ یوٚدوَے اسہِ مُکمل پٲٹھۍ سمجھ تہٕ اتھ نسبت کٲم تہِ کرو، تمہِ سۭتی ہٮ۪کو أسۍ پنُن مستقبل تہِ محفوٗظ بنٲوِتھ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ رضوی صٲب تُہُنٛد۔ تُہُنٛد شُکریہ تہِ ڈاکٹر شویتا۔ ڈاکٹر سندیپ تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یتھ خاص پروگرامس سۭتۍ جُڑنہٕ خٲطرٕ۔ أزکِس یتھ خاص پروگرامس منٛز رٔٹ اسہِ گلوفس مُتعلق زانکٲری زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو مُقابلہٕ کٔرِتھ تہٕ اسہِ برونٛہہ کنہِ کم کم چیلنجز چھِ۔ یتھ پروگرامس منٛز آز یوٚتُے۔ نمسکار۔